میون ناو چھُ اسدُللہ زرگر، بہٕ چھُس روزان وۄکاے کۄلگوم، ڈسٹرک کۄلگوم. تہٕ جِناب علی، أسۍ چھِ یہِ کار کران، أسۍ چھِ ژور مٔلۍ پٔتھر یہِ کٲم کران، یہِ کانٛڈِ کٲم. یتھ سۭتۍ گوٚو اسہِ لگ بگ 10-15 ؤری گٔے نہٕ یِمن بچن تہِ کران، مےٚ گٔے 10-30 ؤری کران لگ بگ. 30 بہٕ چھُس 60 وُہُر وٕنکیٚن، 30 ؤری گٔے مےٚ لگ بگ یہِ کٲم کران. أسۍ ٲسۍ برونٛٹھ جنگل گژھان، تتہِ ٲسۍ انان کامہِ بوٚٹا وامہِ بوٚٹا، کران ٲسۍ أسۍ گُزارا بُزارا ہُہ یہِ. پتہٕ ییٚلہِ ییٚتہِ بنیو یہِ کاربار، یہِ کانٮ۪ن ہُنٛد سیٖزن بنیو جِناب علی، پتہٕ لاجہِ اسہِ ییٚتہِ ہیٚنہِ، گاندربل انہِ، ژھۄنہِ انہِ جِناب علی، یہِ ہسا یہِ شالبٔگۍ انہِ، آنچار انہِ، یِم کانہِ یِم درٛگے. یہِ کانہِ منوٚل بنان اسہِ رۄپیس 4 ساسن، یہِ چھُ وٕنکیٚن بنان 10 ساسن، 7 ساسن، 8 ساسن. کۄنٛڈل ٲس بنان رۄپین 4، 5 ٲسۍ کۄنٛڈل ہیٚوان، یِہوے چھُ وٕنکیٚن 14-15 رۄپیہِ کۄنٛڈل. اتھ چھُنہٕ یِوان بٕتھِ کِہینۍ، بٕتھِ چھنہٕ خٔریٖدٲری وٕنکیٚن کِہینۍ. یۄس کانٛگٕر رۄپیس 1000 ٲس لاوان، تتھ چھُنہٕ وٕنکیٚن 1000 تہِ یِوان. تَوَے چھِ أسۍ سٮ۪ٹھاہ مشغوٗل گورمینٹٕکۍ تہِ، اگر تہِ اَسہِ تہِ اَمہِ خٲطرٕ بَنہِ ہا کینٛہہ، کانٛہہ سُربنٛدا بَنہِ ہا، بدل کینٛہہ کارا بَنہِ ہا، ییٚمہِ کارن کھیٚیہِ اَسہِ، ییٚمہِ کارن کھیٚیہِ وَسٕے یوت أسۍ. یَتھ منٛز چھُنہٕ اَسہِ بَنان، یَتھ منٛز چھُنہٕ حٲصِل اَسہِ کِہیٖنۍ، ٹوٹَل نہٕ حٲصِل کِہیٖنۍ. یہِ چھُ گٲمۍ گام کَران. وٕنکیٚن آسہِ یہِ لگ بگ 30 ساس یہِ گام، یہِ چھُ گٲمۍ گامٕے کَران یہِ کاربار. یَتھ کیٛاہ چھُ وٕنکیٚن چھُنہٕ کِہیٖنۍ، رۄپیہِ 1-2 ہتھ، 1-2 ہتھ، سُہ گوٚو کار ییٚلہِ اِنسان زُو ژَٹہِ. وٕنکیٚن یِمے کانٛڈِ 4-5 مونن اِنسانن، تِم گٔے رۄپیس 500. تیٚلہِ تہِ اوس لاگتھ 60-70 رۄپیہِ، چھِ اتھ 60 رۄپیہِ لاگتھ کھسان. پتہٕ کیاہ چھُ بنان اتھ؟ اتھ چھِ یِمے رۄپیہِ 10 رۄپیہِ بنان کانٛگرِ. اگر کانٛگرِ 5 وۄنۍ، 5 رنان 15، سُے رۄپیہِ 2.5 ہتھ چھُس بنان. وٕنکیٚن چھُ موٚزوٗرۍ، اگر موٚزوٗرۍ نٮ۪بر گژھِ وٕنکیٚن اِنسان، وٕنکیٚن چھُ 500-800-700-800 چھُ وٕنکیٚن نٮ۪بر تہِ موٚزوٗرۍ وٕنکیٚن بنان. اسہِ چھُنہٕ گرِ بِہِتھ یہِ قصب ہیٚچھِتھ 30 ؤری کٔرِتھ یا 50 ؤری کٔرِتھ، یَتھ سۭتۍ محنت مشغت کٔرِتھ، چھُنہٕ وٕنکیٚن یہِ رۄپیس 2 ہتھ تہِ زیادٕ تہِ پَلہِ پیٚوان. کۄنٛڈل یہِ حظ چھُنہٕ مارکیٹ، ییٚتہِ مٔلۍ یِوان کالہٕ نِش چھِ کۄنٛڈل، یہِ ٲس بنان اسہِ رۄپیس 4 یا 5 ٲس بنان یہِ کۄنٛڈل، یہِ چھُ وٕنکیٚن 14-15-16 رۄپیَن یہِ بنان یہِ وٕنکیٚن یہِ کۄنٛڈل. یِہوے کۄنٛڈل چھِ أسۍ گۄڈنیٚتھ اَنان، پَتہٕ چھِ أسۍ کَڑان یِم کانہِ، نۄمن چھِ شہرۍ کانہِ، نۄم کانہِ چھِ أسۍ کَڑان نٮ۪بر. یِمن حظ نۄم پُہٕرۍ چھِ لاگان أسۍ یَتھ یَتھ چھِ وَنان أسۍ پُہٕرۍ جِناب علی، یِم چھِ لاگان أسۍ. پَتہٕ چھِ أسۍ کَران کٲم جِناب علی، یَتھ چھِ محنت واریاہ پیٚوان. یِم پُہٕرۍ چھِ لاگان پَتہٕ أسۍ یِتھ کٔنۍ، أسۍ چھِ یہِ کانٛگرِ وونان. ییٚمہِ آیہِ حظ چھِ یہِ کانٛگٕر پیٚوان وونٕنۍ، پَتہٕ حظ چھِ یِتھ کٔنۍ کَرُن پیٚوان.